جید الفتیٰ گٔیہِ سۄ مہرِنۍ یُس جوان مہرِنۍ آسہِ۔ امام حسین علیہ السلام فرماوان، موتس مہٕ کھوٗژِو، موت چھُ اکہِ نتہٕ اکہِ دۄہ یُنُے، دُنیا منٛز چھُ نیرنُے، مگر مومن چھُنہٕ موتس کھوژان کینٛہہ، بلکہِ مومن سٕنٛدِ خٲطرٕ چھَنہٕ موت فنٲیی تہٕ بربٲدی کینٛہہ۔ مومن سٕنٛدِ خٲطرٕ چھُ موت حط الموت علی ولد آدم مخط القلادة علی جید الفتیٰ۔ یِتھ پٲٹھۍ أکِس جوان مہرِنۍ ہٕنٛدِس نالس تہٕ ۂٹِس منٛز چھُ آسان سُہ ہار سۄنہٕ سُنٛد، تِتھے پٲٹھۍ چھُ أکِس مومن سٕنٛدِ خٲطرٕ موت۔ ییٚلہِ یہِ جوان مہرِنۍ اتھ ہارس وٕچھان چھےٚ، یہِ چھِ خۄش گژھان، دِل چھُس پھۄلان۔ پتہٕ دپان، بہٕ وٲژٕس مقامس، یعنی مےٚ اوس شوقٕے کہِ مےٚ تہِ گوٚژھ اکہِ دۄہ سۄنہٕ سُنٛد ہار یُن لاگنہٕ۔ مومنس تہِ چھُ شوقٕے آسان موتہٕ ذٔریعہٕ خۄدایس سمکھنُک۔ لہذا مومن چھُنہٕ موتس کھوژان کِہیٖنۍ۔ یی فرمو امام حسینن علیہ الصلوۃ والسلام۔ یہِ کوٗتاہ عجیٖب تہٕ دِلکش لفظ تہٕ جملہٕ چھُ کہِ سید الشہداء علیہ السلام ونان، مومن سٕنٛدِ خٲطرٕ چھَنہٕ موت بربٲدی کینٛہہ۔ مومن سٕنٛدِ خٲطرٕ چھےٚ موت تِژھٕے شوٗبہٕ دار، تِژھٕے شوٗبہٕ دار، یِژھ أکِس مہرِنہِ ہٕنٛدِس سیٖنس منٛز چھُ آسان سۄنہٕ سُنٛد، یہِ ہسا یہِ ہار شوٗبہٕ دار۔ سُہ چھُ شوٗبان تٔمِس، مومنس چھُ موت شوٗبان۔ کیٛازِ اَمی ذٔریعہٕ چھُ موت ذٔریعہٕ خۄدایس سمکھان۔ پتہٕ ییٚلہِ ووٚنہَس، دوٚپہَس، مولا، بہرحال، یزید ماریو تۄہہِ، یزید کرِ تۄہہِ شہیٖد، قتل کرِ تُہنٛدٮ۪ن اولادن، تُہنٛدٮ۪ن انصارن۔ امام حسینن دوٚپنکھ واپس، ما اولہنی الی اسلافی اشتیاق یعقوب الی یوسف۔ مےٚ چھُ تیوٗت شوق، تیوٗتاہ ولولہٕ، تیوٗتاہ شوق چھُم پننٮ۪ن اسلافن سمکھنس، یوٗتاہ حضرت یوسفس، حضرت یعقوبس یوسف سُنٛد شوق، تمہِ کھۄتہٕ زیادٕ چھُ مےٚ شوق کٔمۍ سُنٛد؟ پننٮ۪ن اجدادن سمکھنس۔ حضرت یعقوبن ووٚد شوقس منٛز حضرت یوسف سٕنٛدِ خٲطرٕ۔ أچھ تہِ گٔیہِ سفید، ودان ودان گوٚو زُہاک کمزور، مگر امام حسین فرماوان، تمہِ کھۄتہٕ زیادٕ شوق چھُ مےٚ بہٕ رلہٕ ہا پننٮ۪ن اسلافن سۭتۍ۔ امام حسینس علیہ السلامس نِش چھِنہٕ کم چھِ اسلاف اصلی یِمن یژھان چھُ امام حسین سمکھُن۔ حضرت حمزہ سید الشہداء، حضرت رسول اکرم صلی اللہ، پنُن باب امیر المومنین، باقٕے یِم اسلامٕکۍ شہیٖد بدرٕ پٮ۪ٹھٕ، حنین پٮ۪ٹھٕ، احدٕ پٮ۪ٹھٕ خیبرس تام گٔے، امام حسین دپان، بہٕ سمکھٕ ہا تِمن، تِمن سارنٕے سمکھٕ ہا بہٕ۔ تیوٗت اوس نہٕ شوق حضرت یعقوبس، حضرت یوسفس علیہ السلامس سمکھنُک، یوٗتاہ مےٚ چھُ شوق۔ گوٚو، یہِ جملے چھُ اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ اطمینان کہِ موتس چھُنہٕ کھوژُن کینٛہہ۔ ییٚلہِ ژےٚ ورتومُت چھُے ٹھیٖک خۄدایس سۭتۍ دُنیاہس منٛز، تیٚلہِ کھوژُن کتھ پٮ۪ٹھ؟ خوف کتھ پٮ۪ٹھ؟ دہشت کتھ پٮ۪ٹھ؟ وحشت کتھ پٮ۪ٹھ؟ آ، ییٚلہِ نہٕ ژےٚ ورتومُت چھُے ٹھیٖک کِہیٖنۍ، تیٚلہِ گوٚو خوف، تیٚلہِ گوٚو قبرِ ہُنٛد خوف، تیٚلہِ گوٚو قبرِ ہُنٛد خوف۔ یِہوٚے چھُ وجہ امام حسین چھُ دِوان تشبیہ موتس، دپان، موت کیٛاہ چھُ؟ موت چھُ تِژھٕے یِژھ أکِس جوان مہرِنۍ چھُ آسان ہار ۂٹِس منٛز۔ موتس کیٛازِ چھُ انسان کھوژان؟ کھوژنہٕ چھُ یِوان تتھ چیٖزس یتھ مُتعلق نہٕ پَے آسہِ، اتہِ کیٛاہ گژھِ، خبر کیٛاہ کرن، خبر لایہِ نا، خبر مارنا، خبر ترٛاونا۔ ییٚمِس پَے آسہِ کہِ اورُک حال کیٛاہ چھُ، مےٚ چھُ تورُک سامان سۭتۍ، أمِس چھُنہٕ کھوژُن آسان، أمِس چھُنہٕ خوف آسان کینٛہہ۔ اکھ خطبہ اکھ بوزناو بہٕ نہج البلاغُک۔ اکہِ دۄہ چھُ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، شاید غالباً جنگِ صفین پٮ۪ٹھ آیہِ واپس۔ پتہٕ رُکے أکِس مقبرس نِش۔ چوٗنٛکہِ اَسہِ چھِ پَیی کوٗفہس منٛز چھُ ساروی کھۄتہٕ بوٚڑ مقبرہ اکھ۔ کوفس تہٕ نجفس درمیان، کوفس منٛز چھُ اکھ مقبرہ اکھ، یُس ساروی کھۄتہٕ پرٛون چھُ۔ تتھ چھُ وٕنکیٚس تہِ ونٲنی أسۍ سُے ناو، یُس تتھ گۄڈٕ پٮ۪ٹھے ناو اوس۔ یِم تہِ زوار زیارتس گژھان، تِم چھِ تَمہِ مقبرٕچ زیارت کران، مقبرہ وادی السلام۔ تتہِ چھِ انبیاء دفن، انبیاء ہٕنٛدۍ وصی دفن۔ کوفہ چھےٚ یہِ پرٛٲنۍ سرزمین۔ کوفہ چھےٚ پرٛٲنۍ سرزمین۔ حضرت امیر المومنین علی ابن ابی طالب رُکے أتھۍ مقبر کِس گیٹس نِش۔ لشکر چھکھ سۭتۍ۔ لشکرس فرمووُکھ، "تُہۍ رُکِو، بہٕ کرٕ ہا کتھ یِمن سۭتۍ۔" لشکرن فرمووُس، "مولا، اتہِ نے چھُیی نہٕ أنٛدرٕ کانٛہہ، اتہِ کمن سۭتۍ کٔرِو کتھ؟" دوٚپُن، "اتہِ نا یِم أنٛدرٕ آرام چھِ کران، یِم شٔنگِتھ چھِ۔ جناب، کم چھِ مردٕ، یِم چھِ قبرِ منٛز، لٔحٔز منٛز، خاکس منٛز خاک گٔمٕتۍ۔" مولان فرمونکھ، "یِمنٕے بوزناوو کتھٕ آز۔ زِندن بوزنوو مےٚ سٮ۪ٹھاہ، وۄنۍ بوزناوو مردن کتھٕ، بہٕ بوزناوکھ یورٕ تہٕ اورٕ تہِ بوزوکھ کینٛژھا۔" یہِ چھُ نہج البلاغس منٛز موجوٗد یہِ خطبہٕ۔ حضرت علی علیہ الصلوۃ والسلام روٗد کوفہٕ کِس مقبرس، ژاو اندر۔ پتہٕ پوٚرُن اکھ خطبہ اکھ، سید رضیَن چھُ سُہ خطبہٕ نہج البلاغس منٛز بیان کوٚرمُت۔ کیٛاہ فرموو امیر المومنینن؟ بسم اللہ الرحمن الرحیم۔ یا اہل الدیار الموحشہ، یا اہل المحال المقفرہ، یا اہل التربہ، یا اہل الغربہ، یا اہل الوحدہ، یا اہل الوحشہ، انتم لنا فرط سابق ونحن لکم تبع لاحق، واما الدور فقد سکنت، واما الاموال فقد قسمت، واما الازواج فقد نکحت، هذا خبر ما عندنا وما الخبر ما عندكم۔ اللهم صل على محمد وآل محمد۔ امہِ پتہٕ چھِس بیٚیہِ زٕ جملہٕ، تِم کرٕ بہٕ خطبہٕ کِس ٲخرس پٮ۪ٹھ بیان۔ لۄکُٹ خطبہ اکھ۔ اڑٮ۪ن نہج البلاغن ہٕنٛدٮ۪ن نسخن منٛز چھُ آمُت کلماتِ قصارن منٛز یہِ خطبہٕ لیکھنہٕ، مگر چھُ یہِ خطبہ اکھ۔ وۄنۍ کرٕ بہٕ ترجمہٕ اتھ خطبس۔ امیر بیان، امیر سخن، مولائے کائنات ونان مردن، ونان مردن، مگر امہِ ذٔریعہٕ ہدایت دِوان اسہِ زِندن۔ فرماوان کیٛاہ مولائے کائنات؟ یا اہل الدیار الموحشہ، او وحشت کٮ۪ن گرن منٛز لر تراون والیو۔ موحشہ گٔے وحشت، دیار گٔے دیر، دیرُک جمع دیار، در۔ دیار، دیار گٔے گرٕ۔ کمن چھُ خطاب کران؟ یِم قبرن منٛز چھِ شٔنگِتھ۔ یا اہل الدیار الموحشہ، او وحشت کٮ۪ن قبرن منٛز لر تراون والیو، بوٗزِو۔ یا اہل المحال المقفرہ، محال المقفرہ چھِ تتھ جایہِ ونان یتھ جایہِ نہ آبٕے آسہِ، نہ سبزارٕے آسہِ، نہ کِہیٖنۍ آسہِ نہٕ، بے آب و گیاہ، گیاہ گٔے کُلۍ۔ یا اہل الدیار الموحشہ، او وحشت کٮ۪ن قبرن منٛز شۄنٛگن والیو۔ و یا اہل المحال المقفرہ، او بے آب و گیاہ صحراوس منٛز لر تراون والیو، بوٗزِو۔ پتہٕ چھُ مولا دِوان خطاب یِمن، یا اہل التربہ، او خاکس منٛز خاک گژھن والیو، بوٗزِو۔ یا اہل الغربہ، یا پرژھینیو، بوٗزِو۔ یا اہل الوحدہ، کُنی زٔنیو۔ یا اہل الوحشہ، کھٔژمٕتیو۔ اکھ وقتا اوسُو اتھ بُتھِس ٲسِو ناز تہٕ نعم کران، اتھ بدنس ٲسِو چھلان تہٕ چھۄکان۔ آز کٔرِو کتھا، آز چھُ میٚژِ منٛز میٚژ گوٚمُت، ختم چھُ گوٚمُت سورُے۔ وۄنۍ ییٖتیٛاہ خطاب دِتِس نا مولا علیَن علیہ الصلوۃ والسلام یِمن قبرن منٛز یِم شٔنگِتھ چھِ۔ پتہٕ فرموو مولاہن، دوٚپنکھ، انتم لنا فرط سابق ونحن لکم تبع لاحق۔ اے قبرن منٛز لر تراون والیو، تۄہہِ تہٕ اَسہِ چھَنہٕ زیادٕ فرقا کینٛہہ۔ اَکٕے فرق چھےٚ، انتم لنا فرط سابق، تُہۍ گوٚو اَسہِ برونٛٹھٕے پہمتھ۔ ونحن لکم تبع لاحق، اَسہِ چھُ تۄہہِ پتہٕ پتہٕ یُن، تۄہہِ سۭتۍ اَکہِ دۄہ رلُن۔ یِژٕے چھِ فرق۔ آ، فرق چھِ یِژٕے، تُہۍ چھِو میٚژِ تل، أسۍ چھِ میٚژِ پٮ۪ٹھ۔ بیٚیہِ کۄس فرق چھِ؟ فرق چھِ یِژٕے، اِنسان چھُ وٕنکیٚس میٚژِ پٮ۪ٹھ، اَتھ میٚژِ تہٕ اَتھ زٔمیٖنَس کران حصہٕ، یہِ چھُ میون، یہِ چھُ چون۔ یہِ میٚژ چھَنہٕ أمِس واپَس وَنان، یہِ زٔمیٖن چھُ ژھۄپہٕ کٔرِتھ أمِس تماشہٕ وٕچھان۔ پَتہٕ چھِ دَپان، اَکہِ دۄہ آسہِ وقتہ میون تہِ، پَتہٕ کَرَے بہٕ ژےٚ حصہٕ، یِتھ پٲٹھۍ ژٕ اوسُکھ مےٚ حصہٕ کران۔ آز چھُ میون وقت۔ ییٚلہِ پگاہ اَسہِ تہِ، سانٮ۪ن بدنن تہِ قبرِ ہٕنٛدِس دہانس منٛز، اتھ میٚژِ ہٕنٛدِس شِکمس منٛز ترٛاوان، پتہٕ دپہِ میٚژ، تمہِ دۄہ اوسُے چون وقت، آز چھُ میون وقت۔ وَلہٕ بہٕ وَنَے آز کیٛاہ کَرٕ بہٕ۔ تَوَے دَپان، منازِلِ آخرتو منٛز چھُ گۄڈٕنیُک منزِل منزِلِ قبر۔ یہِ منزِل گوٚو درست، تمام منزِل گژھن درست۔ اگر نہٕ قبرِ ہُنٛد منزِل گوٚو درست، کیٛازِ قبر چھِ گیٹ وے آف آخرت۔ ٲخرتُک گیٹ وے چھُ قبر۔ گیٹ، دروازٕ چھُ قبرٕے ٲخرتُک، اَپٲری چھُ اِنسان ٲخرت واتان۔ اچھا، ییٚلہِ مولاہن خطاب دِتۍ، یا اہل الدیار الموحشہ، یا اہل المحال المقفرہ، یا اہل التربہ، یا اہل الغربہ، یا اہل الوحدہ، یا اہل الوحشہ، انتم لنا فرط سابق ونحن لکم تبع لاحق۔ پتہٕ چھُکھ مولایہِ کائنات علی مرتضیٰ علیہ السلام فرماوان، یِمن قبرن منٛز شۄنٛگِتھ یِمن میتن، دپان چھُکھ، بہٕ ونو وۄنۍ ترٛےٚ خبرٕ، یِمو ترٛیٚیو خبرو بدلہٕ ؤنۍزیو مےٚ اکھ خبر واپس۔ کم ترٛےٚ خبرٕ بوزناوِ مولا یِمن؟ بوٗزِو۔ گۄڈٕنِچ خبر، وَأَمَّا الدُّورُ فَقَدْ سُكِنَتْ۔ او میتو، قبرن منٛز شۄنٛگن والیو، وَأَمَّا الدُّورُ فَقَدْ سُكِنَتْ۔ یاد کٔرِو تُہنٛدۍ تِم مکانہٕ، ییٚتہِ نہ تُہۍ، یُس تۄہہِ لولہٕ تہٕ شوقہٕ سجایو، بنایو، پوٚز اَپُز کٔرِتھ پونٛسہٕ سۄمبرٲوِتھ بنایو تِم مکانہٕ۔ یاد کٔرِو، تَتہِ چھُو وُنہِ تہِ روزن وٲلۍ روزان، تُہنٛدِ پتہٕ گوٚو نہٕ مِسمار سُہ مکانہٕ، تِم چھِ وُنہِ اِستادَے، تُہی روٗدِو نہٕ۔ سُہ سورُے بنٲیِتھ، ژٕ اوسُکھ مکانَس رنٛگ کران، نیٚبرٕ تہِ، أنٛدرٕ تہِ، سجاوٹ، أنٛدرٕ تہِ، نیٚبرٕ تہِ۔ ژٕ درٛاکھ، تَتہِ چھِ روزن وٲلۍ وُنہِ تہِ روزان۔ چانہِ پتہٕ موٗد نہٕ کانٛہہ ییٚتہِ، ژےٚ وُچھُتھ نہٕ کینٛہہ۔ گۄڈٕنِچ خبر، وَأَمَّا الدُّورُ فَقَدْ سُكِنَتْ، تُہنٛدۍ تِم مکانہٕ، تِمن منٛز چھِ روزن وٲلۍ وُنہِ تہِ روزان۔ دوٚیِم خبر، وَأَمَّا الْأَمْوَالُ فَقَدْ قُسِمَتْ، تُہُنٛد سُہ مال یُس پوٚز اَپُز کٔرِتھ خوٗنہِ جِگر زٲلِتھ تۄہہِ سۄمبرایو، تۄہہِ چھو پَے تَتھ مالَس کیٛاہ گوٚو تُہنٛدِ پَتہٕ؟ فَقَدْ قُسِمَتْ، تَتھ کٔرِکھ حِصہٕ، کَلہٕ ہیٚرِ پھَچہِ تَتھ پٮ۪ٹھ، لَڑایہِ وَن ووٚتھ۔ تۄہہِ چھو نہٕ پَیی کیٛاہ گوٚو۔ تۄہہِ چھو پَے سُہ مال، سُہ پراپرٹی آسہِ یِتھَے پٲٹھۍ، تَتھ گٔے پیٖنٛتۍ تُہنٛدِ پَتہٕ۔ کٔژ خبرٕ؟ ترٛیٚیِم خبر، وَأَمَّا الْأَزْوَاجُ فَقَدْ نُكِحَتْ۔ تُہنٛزٕ تِم زوجہ، یُس چونکہ خطاب چھُ عربہٕ کِس تَتھ معاشرَس، تَتہِ ٲسۍ اگر وٕنکیٚس تہِ عربَس منٛز کانٛہہ 50 وُہُر بُزرگ مَرِ، تٔمِس آسہِ خانٛدارِنۍ تہِ 50 ؤرِش، سۄ کَرِ نوٚو نِکاح۔ شرعی حُکُم تہِ چھُ یِہوٚے، اِسلام تہِ چھُ یی۔ أسۍ چھِ چونکہ منساوان، عرب چھِ دَپان، نہ، أسۍ کَرو نِکاح، 60 وُہٕرۍ تہِ چھِ کَران نِکاح۔ تِمَن چھُ خطاب۔ امیر المومنین چھُ فرماوان، گۄڈٕنِچ زٕ خبرٕ بوزو، وۄنۍ بوٗزِو ترٛیٚیِم خبر۔ وَأَمَّا الْأَزْوَاجُ فَقَدْ نُكِحَتْ۔ تُہنٛزٕ تِم زوجہ، تِم مۄیہِ نہٕ تۄہہِ پتہٕ کینٛہہ، تُہۍ ٲسِو ژۄنٕے دۄہن یاد، تِمو کوٚر تُہنٛدِ پتہٕ نِکاح۔ تُہۍ روٗدِو فاتحس تام یاد، پتہٕ روٗد نہٕ کٲنٛسہِ یاد۔ تکبر کتھ پٮ۪ٹھ؟ حسد کتھ پٮ۪ٹھ؟ بغض کتھ پٮ۪ٹھ؟ یہِ حُبِ دُنیا کتھ پٮ۪ٹھ؟ یِہوٚے ٲس دُنیہٕچ حقیٖقت۔ هذا خبر ما عندنا وما الخبر ما عندكم۔ یہِ ٲسوٕ مےٚ نِش خبر، وۄنۍ بوزنٲیِو تُہۍ کانٛہہ خبرا۔ وۄنۍ یِم اَتنَسَن قبرن منٛز شۄنٛگِتھ چھِ، یِم ما وَنَن کِہیٖنۍ؟ امیر المومنین پھیوٗر پوٚت پنٛنِس لشکرس ووٚنُن، دوٚپنکھ، اگر خۄدا یِمن اجازت دیہِ ہے، یِم وَنہن مےٚ واپس خبر اکھ۔ لشکرن ووٚننس، یا علی، کۄس خبر ونہنَے؟ دوٚپنس، یِم ونہن مےٚ اکٕے خبر، وَأَمَّا خَيْرُ الزَّادِ التَّقْوَىٰ۔ اسہِ ترٛوو سورُے دُنیا أتی، أسۍ درٛاے اتھٕ چھٔنی دُنیا منٛز واپس، اسہِ نیوٗ نہٕ تتہِ کِہیٖنۍ۔ وۄنۍ اگر یور یُن چھُے، خٲلی یی زینہٕ، یور أنۍزِ تقویٰ سۭتۍ، پرہیزگٲری سۭتۍ، پاک دامنی سۭتۍ۔ توے فرماوان آسمانِ امامتُک اوٗٹھِم خورشید حضرت امام علی رضا علیہ الصلوۃ والسلام۔ فرماوان، للانسان ثلاثة مواطن یفزع فیہا۔ انسان سٕنٛدِ خٲطرٕ چھِ ترٛےٚ دۄہ اہم۔ زِندٕ دُنیاہَس منٛز چھِ انسان سٕنٛدِ خٲطرٕ ترٛےٚ دۄہ واریاہ اہم۔ کُس کُس دۄہ؟ ییٚمہِ دۄہ بدُنیا آو، ییٚمہِ دۄہ ییٚمہِ دُنیا منٛز نیرِ، تہٕ ییٚمہِ دۄہ پتہٕ بیٚیہِ یی واپس دُنیاہَس۔ یُتُے چھُ، زندگی چھِ یِژٕے، یِمے ترٛےٚ دۄہ۔ ییٚمہِ دۄہ آو یور، ییٚمہِ دۄہ نیوٗکھ ییٚتہِ، ییٚمہِ دۄہ پتہٕ بیٚیہِ یی واپس۔ یہِ چھُ قرآنس منٛز تہِ آیت، یوم ولدت و یوم یموت و یوم یبعث حیا۔ لہذا کینٛہہ موتہٕ چھِ آسان تِم یِمن پٮ۪ٹھ فخر گژھان چھُ، أسۍ تہِ گژھو، أسۍ تہِ مرو۔ ییٚتٮ۪ن امام حسین فرماوان چھُ نا، یہِ وَنہٕ بہٕ بیٚیہِ واپس کہِ مومِن سٕنٛدِ خٲطرٕ چھُ موت تَمہِ ہارٕکۍ پٲٹھۍ، یُس ہار جید الفتیٰ أکِس جوان مہرِنہِ چھُ آسان ۂٹِس لٲگِتھ۔ مومِن سٕنٛدِ خٲطرٕ چھُ سُے موت۔ مومِن چھُنہٕ موتَس کھوژان، مَرُن چھُ أمِس آز تہِ تہٕ پگاہ تہِ، مگر مومِن سٕنٛدِ خٲطرٕ چھُ موت آسان زیٖنت اکھ۔ أمۍ سٕنٛدِ مرنہٕ سۭتۍ چھُ پتہٕ انقلابا یِوان۔ أمۍ سٕنٛدِس تابوٗتَس پتہٕ پتہٕ چھُ دُنیا آسان۔ چھا صحیح کَتھ؟ لہذا کینٛہہ موت چھِ آسان زیٖنت، کینٛہہ موت چھِ آسان عبرت۔ ٹرمپ تہِ مَرِ پگاہ، أمۍ سٕنٛز موت آسہِ نہٕ زیٖنت کینٛہہ، سۄ کیٛاہ آسہِ؟ عبرت، سۄ آسہِ ذلت۔ نیتن یاہو تہِ مَرِ پگاہ، أمۍ سٕنٛز موت آسہِ نہٕ زیٖنت کینٛہہ، سۄ آسہِ ذلت، سۄ آسہِ عبرت۔ شمر تہِ موٗد، مگر کتھ بُرٕ حالتس منٛز موٗد۔ یزید سٕنٛز موت تہِ گٔیہِ، کۭتیاہ بُرٕ حالتس منٛز گٔیہِ۔ امام حسین تہِ درٛاو ییٚمہِ دُنیا، مگر کمہِ شان شوکت سان پنُن رتھ دِتھ، پنُن خوٗن دِتھ۔ گوٚو امام حسین علیہ الصلوۃ والسلام سُنٛد جملے چھُ یہِ کہِ مومِن چھُنہٕ موتس کھوژٲنی۔ توے فرماوان حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ بیٛاکھ صلوات ہا۔ امیر کائنات فرمان، واللہ لابن ابی طالب آنس بالموت من الطفل بثدی الام۔ علی مرتضیٰ سٕنٛدِ خٲطرٕ چھےٚ موت کیٛاہ؟ تیوٗتاہ چھُ علی موتس نزدیٖک، تیوٗتاہ چھُ علی موتس سۭتۍ مانوٗس، یوٗتاہ اکھ بچہٕ چھُنہ آسان پننِس ماجہِ ہٕنٛدِس، یہِ ہسا یہِ، دۄدس سۭتۍ مانوٗس، تَمہِ کھۄتہٕ زیادٕ چھُ علی مرتضیٰ موتس سۭتۍ مانوٗس۔ نہ، بہٕ چھُس زانان موت کیٛاہ چھےٚ۔ امیر المومنین فرمان، مےٚ چھِ پَے موت کیٛاہ چھِ۔ تٔمۍ سٕنٛدۍ مُریٖد تہِ گژھن نہٕ پتہٕ موتس کھوژٕنۍ کِہیٖنۍ۔ امام حسین جملہ چھُ، خط الموت علی ولد آدم مخط القلادة علی جید الفتیٰ۔ مومن سٕنٛدِ خٲطرٕ چھِ موت تِژھٕے، یِتھ پٲٹھۍ أکِس جوان لڑکی ہٕنٛدِس ۂٹِس منٛز کیٛاہ چھُ آسان؟ سۄنہٕ سُنٛد ہار۔ تٔمِس چھُ فخر گژھان ہار وٕچھِتھ، سُہ چھُ خۄش گژھان۔ یِتھَے پٲٹھۍ چھُ مومنَس ییٚلہِ موت یِوان چھِ، یہِ چھُنہٕ بامبران، یہِ چھُ فخر کران، یہِ چھُ خۄش گژھان۔ کیٛاہ سا، مےٚ تہِ آیا موت، بہٕ تہِ سمکھا وۄنۍ پننٮ۪ن اسلافن تہٕ پننٮ۪ن اجدادن۔ خدایا واسطہٕ چھُے امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد۔ اسہِ تہِ یی موت پگاہ، أسۍ چھِ قبرِ ہٕنٛزِ ہولنٲکی کھۄژان۔ خدایا، بواسطۂ حضرت امیر المومنین، عذاب قبر، فشار قبر کر سانہِ خٲطرٕ آسان۔ قبرِ ہٕنٛدِ منزل، قبرِ ہٕنٛز ہولنٲکی کر سانہِ خٲطرٕ آسان۔ توے فرماوان حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، القبر اول منزل من منازل الآخرۃ۔ قبر چھےٚ ٲخرت کیو منزلو منٛز گۄڈٕنیُک منزل۔ یہِ منزل گوٚو صحیح، تمام منزل گژھن صحیح۔ اتھ منزلس منٛز روٗد کینٛہہ مسلہ، باقین مسلن منٛز تہِ روزِ مسلہ۔ توے فرماوان رسول کریم کہِ پرٛٮ۪تھ دۄہ چھےٚ قبر دِوان کینٛہہ آلو، کینٛہہ صدا دِوان پرٛٮ۪تھ انسانس۔ چونکہ سٲنۍ ظٲہری کن چھِنہٕ یہِ صدا بوزان کینٛہہ، قبر چھِ دِوان روزان آلو۔ کم آلو؟ فرماوان رسول اکرم صلی اللہ علیہ وآلہ وسلم، قبرِ ہُنٛد گۄڈٕنیُک آلو پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز قبر۔ مےٚ چھَنہٕ پَے کَتٮ۪ن چھےٚ میٛٲنۍ قبر، کَتھ جایہِ چھےٚ، ایکوریٹ لوکیشن کیٛاہ چھَس، اَسہِ منٛز چھَنہٕ کٲنٛسہِ پَے۔ مگر قبرِ چھِ پانَس پَے، مےٚ منٛز کٔمِس چھُ پگاہ شۄنٛگُن۔ سُہ زٔمیٖنُک سُہ ٹُکرٕ چھُ پانہٕ زانان، تٔمِس چھُ خۄدایَن سُہ الہام کوٚرمُت کہِ یَتھ جایہِ چھُ فلٲنۍ نفرَس شۄنٛگُن، یَتھ جایہِ چھُ فلٲنۍ اِنسانَس شۄنٛگُن، یَتھ جایہِ چھُ فلٲنۍ۔ یعنی قبرِ چھےٚ پَے مےٚ منٛز کُس یی، مےٚ چھَنہٕ پَے مےٚ کوٚت چھُ واتُن۔ مےٚ چھَنہٕ پَے، اَسہِ کَتہِ چھےٚ پَے اَسہِ کوٚت چھُ۔ دَپان، ترٛےٚ چیٖز چھِ خۄدایَن تھٲومٕتۍ اِنسانَس نِش ژوٗرِ۔ بہتر چھُ یِم گژھن ژوٗرے روزٕنۍ، اگر اِنسانَس پَے لَگہِ دیوان گژھِ موہنیوٗ۔ کیٛاہ؟ زٔمیٖن، زمان تہٕ زٔمیٖنہ۔ زٔمیٖن، زمان تہٕ زٔمیٖنہ۔ زمان گوٚو کر مَرٕ، یہِ چھُ اِنسانَس نِش ژوٗرِ۔ اگر اِنسانَس پَے لَگہِ مےٚ کر چھُ مَرُن، دُنیاہَس گژھِ تہس نہس۔ زٔمیٖن تہِ چھُ خۄدایَن تھوٚومُت اِنسانَس نِش ژوٗرِ کہِ بہٕ کَتھ جایہِ مَرٕ تہٕ کَتھ جایہِ گژھٕ دفن۔ یہِ تہِ چھُ خۄدایَن تھوٚومُت ژوٗرِ۔ بیٚیہِ زٔمیٖنہ، زٔمیٖنہ گوٚو وجہ۔ کیٛازِ مَرٕ؟ وجہ کیٛاہ بَنٮ۪م مَرنُک؟ یِم ترٛےٚ چیٖز چھِ خۄدایَن ژوٗرِ تھٲومٕتۍ عام اِنسانَس نِش، تاکہِ یِم گژھن أمِس نِش ژوٗرے روزٕنۍ۔ ژوٗرے روزٕنۍ، اَتھ گژھِ دُنیا گژھِ تہس نہس۔ مگر معصومیٖنَن نِش چھِنہٕ یِم ژوٗرِ، تِمَن چھِ زٔمیٖن تہِ پَے، زمان تہِ پَے، زٔمیٖنہ تہِ پَے۔ موتُک زٔمیٖن تہِ چھُکھ پَے، مرنُک زمان تہِ چھُکھ پَے، مرنہٕ خٲطرٕ زٔمیٖنہ تہِ چھُکھ پَے، وجہ تہِ چھُکھ پَے۔ کیٛازِ تِہٕنٛز، یہِ ہسا یہِ، یۄس یہِ تِہٕنٛز، کیٛاہ چھِ وَنان تَتھ، طیٖنت چھےٚ، یُس تِہُنٛد نفس، سُہ چھُ واریاہ تھوٚد، واریاہ تھوٚد۔ أسۍ ہٮ۪کو نہٕ تَتھ مان کٔرِتھ کینٛہہ۔ قبر چھےٚ دِوان پرٛٮ۪تھ اِنسانَس پانٛژھ آلو ڈیلی۔ گۄڈٕنیُک آلو چھےٚ، "انا بیت الفقر، فاحملوا الی الکنز، فاحملوا الی الکنز۔" بہٕ چھَسَے غربتُک گرا اکھ، اورٕ أنۍ زِ کینٛہہ خزانہ سۭتۍ یُس اَسہِ ضوٚرَتھ لَگہِ۔ بہٕ چھُسَے غربتُک گرٕ۔ پَتھ کالہِ ٲسۍ نا مصرٕکۍ تِم فِراعوٗن، ییٚلہِ تِمَن کانٛہہ پَنُن نفر مَرِ ہے، تٔمِس ٲسۍ تِم 2-3 رٮ۪تَن سُہ سٹاک ترٛاوان توٗرۍ سۭتۍ۔ کھٮ۪نہٕ کھۄر دی، ترٛیش ما لَگٮ۪س، شراب ما چیٚیہِ کُنہِ ساتہٕ، کینٛہہ ما لَگٮ۪س ضوٚرَتھ، تولی ہن، سورُے۔ سورُے۔ قبر دِوان آلو۔ دَپان، مےٚ یُس چیٖز ضوٚرَتھ چھُ دُنیاہَس منٛز ژٕ کَران چھُکھ استعمال، یہِ چیٖز لَگی نہٕ ییٚتہِ ضوٚرَتھ، ییٚتہِ لَگہِ بدل چیٖز ضوٚرَتھ۔ سُہ أنۍ زِ سۭتۍ اورٕ۔ یہِ اوس گۄڈٕنیُک آلو قبرِ ہُنٛد۔ دوٚیِم آلو، "انا بیت الظلمہ، فاحملوا الی السراج۔" بہٕ چھَسَے اَنہِ گَٹیُک گَرٕ، یور أنۍ زِ ژونٛگا کانٛہہ سۭتۍ۔ فرمووُکھ رسوٗلِ کریٖمس، ژونٛگ کُس نِمو تور سۭتۍ؟ تتہِ چھِ انہِ گٹہٕ، تتہِ کُس ژونٛگ لگہِ ضوٚرتھ؟ فرمونکھ، "الصلاۃ نور"، نماز چھُ سُہ نوٗرا اکھ، سُہ ژونٛگا اکھ، یُس پرٛٮ۪تھ انہِ گٔٹِس منٛز روشنی فراہم کرِ۔ ترٛیٚیِم صدا قبر دِوان، "انا بیت التراب، فاحملوا الی الفراش"، بہٕ چھَسے میٚژِ ہُنٛد گرٕ، اورٕ أنۍ زِ فرشا ورشا وتھرُن سۭتۍ۔ پرٛژھُکھ رسوٗلِ کائناتس، یہِ اگر یہِ میٚژِ ہُنٛد گرٕ چھُ، أسۍ کُس فرشا نِمو یورٕ سۭتۍ؟ دوٚپنکھ، سُہ چھُنہٕ یہِ فرش تہٕ قٲلیٖن کینٛہہ، تِم گٔے عملِ صالحُک فرش، نیکن عملن ہُنٛد فرش۔ ژوٗرِم ندا قبر دِوان، "انا بیت الوحدہ، فاحملوا الی الانیس، فاحملوا الی الانیس"، بہٕ چھَسے کُنیُرُک گرٕ، کانٛہہ دوستا أنۍ زٮ۪ن سۭتۍ، یُتھ نہٕ کھوژکھ ییٚتہِ، یُتھ نہٕ تھار اَژی۔ یا رسول اللہ، أسۍ کُس دوست نِمون تور سۭتۍ؟ دوٚپنکھ، یہِ ہسا یہِ مومنس سۭتۍ نیک نیتی، مومنس بکار یُن، یہِ چھُ انیس المومن بنان پگاہ قبرِ منٛز۔ ییٚلہِ بہٕ کانٛہہ مومن سُنٛد دِل کرٕ خۄشحال، پگاہ قبرِ منٛز آسہِ مےٚ یِہوٚے خۄشحٲلی، خۄشحٲلی آسہِ تَتہِ دوست بنیمٕژ، ییٚلہِ بہٕ مومن سُنٛد دِل آسہٕ خۄشحال کران۔ پوٗنٛژِم تہٕ ٲخری صدا قبر دِوان ڈیلی، دَپان، "انا بیت الحیات، فاحملوا الی التریاق۔" حیات، اکھ گٔے حیات گٔے زندگٲنی، بیٛاکھ گوٚو حیات، حی چھِ وَنان تِمن اَسداہن یِم بٔڑۍ آسان اَسدا سرف۔ "انا بیت الحیات، فاحملوا الی التریاق"، بہٕ چھُسے سرفن ہُنٛد گرٕ۔ بہٕ چھُسے کیٚمٮ۪ن ہُنٛد گرٕ۔ یور أنۍ زِ کانٛہہ تریاکا، یعنی تریاک چھِ وَنان زہر کِس، نتہٕ یُس زہرس علاج لگہِ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، أسۍ کُس چیٖزا اَنو یُس تَتہِ کٮ۪ن کیٚمٮ۪ن زہرس علاج بنہِ؟ فرمو رسول کریٖمن، سُہ علاج چھُ اکھ استغفار، نیک اعمال تہٕ ولایت امیر المؤمنین علی ابن ابی طالب۔ خدایا، واسطہٕ چھُے امیر المومنین سٕنٛدِ عظمتُک۔ سکرت الموت کٔرۍ زِ سانہِ خٲطرٕ آسان۔ منازل القبر کر سانہِ خٲطرٕ آسان۔ بٮ۪مار یِم مسلسل التماس کران پننٮ۪ن بٮ۪مارن خٲطرٕ۔ خدایا، واسطہٕ چھُے ییٚمِس شہیٖد سُنٛد، ییٚمہِ سُنٛد آز شامس وفات چھُ، حضرت امام زین العابدین علیہ الصلوۃ والسلام سُنٛد، ییٚمِس أسۍ ونان چھِ بیمارِ کربلا، یُس کربلاہس منٛز بیمار اوس۔ خدایا، واسطہٕ چھُے کربلہٕکِس أمِس بیمار سُنٛد، سانٮ۪ن بیمارن کر دادٮ۪ن دوا، سانٮ۪ن دادٮ۪ن تہٕ مرضن کر شفا۔ خداوندا، اسہِ کر ولایت امیر المؤمنین حب علی علیہ الصلوۃ والسلام نصیب، زیارت سید الشہداء کر اسہِ عطا۔ بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔ بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. وصلى الله على سيدنا ونبينا أبي القاسم محمد وصل على علي أمير المؤمنين سيد الوصيين وإمام افترض الله طاعته على العالمين. صل على الفاطمة والحسن والحسين سيدي شباب أهل الجنة. صل على علي بن الحسين زين العابدين وحجة الله في الخلق أجمعين. صل على محمد بن علي باقر علم النبيين والأولين والآخرين. صل على جعفر بن محمد وحجج الله على الخلق أجمعين. صل على موسى بن جعفر ووصي رسول رب العالمين. وصل على علي بن موسى الرضا المرتضى. وصل على محمد بن علي التقي الجواد ووصي رسول رب العالمين. صل على علي بن محمد النقي الهادي ووصي رسول رب العالمين. صل على الحسن العسكري ووصي رسول رب العالمين. وصل على محمد بن الحسن العسكري يا مهدي آخر الزمان وصي رسول رب العالمين. صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم ارزقنا توفيق الطاعة. اللهم ارزقنا بعد المعصية. اللهم ارزقنا صدق النية. اللهم ارزقنا عرفان الحرمة. وأكرمنا بالهدى والاستقامة. وسدد ألسنتنا بالصواب والحكمة. واملأ قلوبنا بالعلم والمعرفة. وطهر بطوننا من الحرام والشبهة. برحمتك يا أرحم الراحمين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله. تۄہہِ سارنٕے بندگانِ خۄدایَن تقوہٕچ سُفٲرِش۔ دُنیاہَس منٛز تُہٕنٛز خیر، ٲخرتَس منٛز تُہٕنٛز نجات۔ خۄداوندِ کریٖم تھٲوِن اَسہِ سارنٕے با صحت و با سلامت۔ پگاہ چھُ، یعنی آز شامس چھُ وفاتِ حضرت امام زین العابدین علیہ الصلوۃ والسلام۔ اتھ سلسلس منٛز چھِ پگاہ سالانہ مجلس حسینی بیٚیہِ جلوس عزا شالمورس منٛز منعقد، تہٕ تمامن مومنیٖنن یہِ کینٛژھا اطلاعیہ آمُت اوس صدرِ دفتر پٮ۪ٹھ، سارنٕے مومنیٖنن چھِ اتھ منٛز شرکت کرنٕچ پُرخلوص گُزٲرِش یِوان کرنہٕ۔ 3 جُلاے 2026 پٮ۪ٹھٕ گٔے حضرت شہید امام خامنہ ای سٕنٛدِ ٲخری رسومات، یعنی تدفینُک سلسلہٕ، جنازُک سلسلہٕ گوٚو 3 جُلاے پٮ۪ٹھ 9 جُلایَس تام۔ باضٲبطہٕ اکھ ہفتہ اکھ، ییٚتنَسَن گۄڈٕنیُکُے اکھ بوٚڑ بارٕ پیادہ روی گٔے، لُکن ہُنٛد تجمع گوٚو تہرانس منٛز۔ ییٚتنَسَن گۄڈٕنیُک جنازٕ آو کرنہٕ حضرت امام شہید رہبر انقلاب سُنٛد۔ تہران چہِ سڑکہٕ گلیہِ روزٕ امہِ چیٖزٕچ گواہ کہِ دُنیا اوس ونان، أمِس چھُنہٕ پننِس مُلکس منٛز کٕہٕنۍ تہِ سۭتۍ۔ أمۍ جنازن دیُت ہٲوِتھ کہِ لوٗکن ہٕنٛدۍ دِل کِتھ پٲٹھۍ ٲسۍ تڑپان، ودان تہٕ سوگس منٛز کِتھ پٲٹھۍ ٲسۍ مُبتلا۔ یہِ کینٛژھا اخبٲری ذرایع، خبرن ہٕنٛز ذرایع ٲسۍ، تِم ٲسۍ ونان 18 ملین پٮ۪ٹھٕ 19 ملین، تہٕ عام ذرایع ٲسۍ ونان نہ، برابر 20 ملین پیٚٹھۍ ٲسۍ صرف تہرانس منٛز، صرف تہرانس منٛز، یعنی 2 کرور لُکھ، الہٕ پلہٕ 2 کرور لُکھ۔ تمہِ پتہٕ گوٚو أمۍ سُنٛد جسدِ اطہر آو منتقل کرنہٕ شہرِ مقدس، شہرِ اجتہاد، شہرِ علم و تقوی، قم المقدسس منٛز، ییٚتٮ۪ن مسجدِ جمکرانس منٛز ساروی کھۄتہٕ بوٚڑ اجتماع گوٚو منعقد۔ تتہِ تہِ آو وننہٕ 15 ملین لُکھ ہسا سمے تتہِ۔ تتٮ۪ن کوٚر جنازس منٛز یہِ تِم پیشوٲیی کٔر نمازِ جنازِ، تِم ٲسۍ حضرت آیت اللہ فارابی زمان، حضرت آیت اللہ جوادی آملی مدظلہ العالی، بٔڑ عظیٖم شخصیت تشیع جہانٕچ۔ تہٕ یہِ کینٛژھا تِمو جنازس منٛز تتٮ۪ن پوٚر، سُہ تہِ کرٕ بہٕ تٔمۍ سٕنٛز وضاحت۔ تمہِ پتہٕ آو حضرت امام خامنہ ای سٕنٛز اکھ دیرینہ خواہش اکھ، یۄس پٔتمیو 58 ؤریو پٮ۪ٹھ امام سٕنٛدِس دِلس منٛز ٲس، شہید سٕنٛدِس دِلس منٛز ٲس، سۄ ٲس یہِ کہِ بہٕ گژھٕ ہا کربلا۔ چوٗنٛکہِ انقلابِ اسلامی پتہٕ غالباً گٔے نہٕ تِم عراق پتہٕ زٕہٕنۍ تہِ۔ تتھ چھُ وجہ، انقلابِ اسلامی ییٚلہِ کامیابی گوٚو، کامیاب گٔژھتھٕے میوٗل نہٕ سُہ موقعے زانٛہہ۔ تمہِ پتہٕ اوس ایران تہٕ عراقُک جنگ، یُس 8 ؤرین چلیو۔ مُمکِنٕے اوس نہٕ کانٛہہ ایرٲنۍ آفِشل گژھِ ہا تمہِ پتہٕ عراق۔ تمہِ پتہٕ امام خمینی سٕنٛزِ رحلت پتہٕ بنے رہبریتُک یہِ منصب، روٚٹ شہید امام خامنہ ین اتھس کٮ۪تھ 1991 پٮ۪ٹھ تقریباً تہٕ غالباً۔ 91 پٮ۪ٹھ اوس صدام سٕنٛزٕے حکوٗمت عراقس منٛز۔ 2003 منٛز گوٚو تٔمۍ حکوٗمتُک خٲتمہٕ، مگر امام خامنہ ای درٛاے نہٕ رہبر بٔنِتھ پتہٕ مُلکہٕ منٛز زٕہٕنۍ تہِ نٮ۪بر۔ مُلکہٕ نٮ۪بر درٛاے نہٕ تِم زٕہٕنۍ تہِ۔ لہذا یہِ ٲس اکھ خواہش اکھ شہید امت سٕنٛز، شہید عزیمت، حضرت شہید حریت، شہید امت مسلمہ، یہِ کینٛژھا لقب آو دِنہٕ حضرت آیت اللہ جوادی آملی سٕنٛدِ طرفہٕ۔ یہِ ٲس اکھ دیرینہ خواہش تہٕ دِلی خواہش اکھ رہبر شہید سٕنٛز کہِ بہٕ گژھٕ ہا کربلا۔ چوٗنٛکہِ زندگی منٛز ہیٚکہِ نہٕ گٔژھِتھ، مگر شہادتہٕ پتہٕ آو تِہُنٛد بدنِ اطہر کربلا نِنہٕ۔ یہِ اوس نہٕ سوٗنٛچمُتُے کٲنٛسہِ دُنیاہَس منٛز، ایکسپیکٹے ٲس نہٕ کانٛہہ کران، اندازے اوس نہٕ کٲنٛسہِ کہِ ییٚلہِ نجف اشرف کٮ۪ن گلیَن منٛز مین چوراہَس منٛز رہبر شہید سُنٛد جنازٕ وَسہِ تہٕ ییٖتیٛاہ لُکھ گژھن جمع، ییٖتیٛاہ ارٲکۍ گژھن جمع۔ سورُے حوزہ علمیہ نجف درٛاو نٮ۪بر پننِس تتھ چراغس وداع کرنہِ، ییٚمہِ چراغٕچ لو شروع ٲس گٔمٕژ نجف اشرفسٕے منٛز۔ تمہِ پتہٕ آیہِ کربلائے معلیٰ نِنہٕ، حضرت امام حسین علیہ الصلوۃ والسلام برونٛہہ کنہِ حٲضِر کرنہٕ تٔمۍ سُنٛد یہِ فرزند، تٔمۍ سُنٛد یہِ وٲرِث، حضرت امام خامنہ ای سُنٛد، أمِس شہید سُنٛد یہِ بدنِ اطہر۔ تتہِ تہِ گٔے جنازٕ نجف اشرفس منٛز تہِ تہٕ کربلائے مقدسس منٛز تہِ۔ تمہِ پتہٕ راتھ شام تام یہِ جنازٕ آو واپس اننہٕ۔ تٔتھۍ جایہِ، یَتھ جایہِ پٮ۪ٹھ یہِ سفر گوٚو شروٗع۔ 1951 منٛز گوٚو یہِ سفر شروٗع، مشہد پٮ۪ٹھے درٛاے یہِ کِرن اکھ۔ یہِ اوس مشہدکُے روزن وول تہِ۔ لۄکچار تہِ گُزورُن أتھۍ شہرس منٛز۔ بالآخر واپس کوٚرُکھ سپردِ خاک پننِسٕے شہرس منٛز۔ ییٚمہِ خزانہٕ منٛز یہِ کِرن درٛایہِ، واپس آے از 87 وٕہٕرۍ تٔتھۍ خزانس بیٚیہِ یہِ کِرن حوالہٕ کرنہٕ۔ مگر وۄنۍ ٲس نہٕ یہِ کِرن روٗزمٕژ کینٛہہ۔ یہِ اوس علمُک، تقوہُک، انقلابُک تہٕ مرتبُک تہٕ بیٚیہِ شہادتُک بُلند تہٕ بوٚڑ بارٕ مینار تہٕ آفتاب بنیومُت۔ اکھ کِرن یۄس مشہد منٛز درٛایہِ، آفتاب بٔنِتھ واپس آیہِ تہٕ کٔرٕکھ دفن بیٚیہِ مشہدسٕے منٛز۔ امام رضا علیہ الصلوۃ والسلام سٕنٛدِس روضہ اطہرس منٛز، حرمِ مطہرس منٛز، اکھ رواقہ چھُ دارالذکر، تٔتی آیہِ قبر بناونہٕ حضرت رہبر شہید سٕنٛز۔ یِمن 87 ؤرین رہبر انقلاب اسلامیَن وُچھ واریاہ کینٛہہ دُنیاہس منٛز۔ تجزیہ نگارن ہُنٛد ونُن چھُ کہِ تہرانس منٛز ییٚمہِ وِزِ بدنِ اطہر أمۍ سُنٛد تابوٗت آو تھاونہٕ، پتہٕ آیہِ دُنیہکِس ہتن مُلکن ہٕنٛدۍ وفوٗد آیہِ تعزیت پیش کرنہِ۔ یہِ ہسا اوس نہٕ اکھ فُنرلٕے یوتن کینٛہہ، یہِ ہسا ٲس نہٕ اکھ جنازٕچ وِدٲیی یٲژ کینٛہہ، بلکہِ یہِ اوس ایران کہِ طرفہٕ جیو پالٹکسُک اکھ ماسٹر کلاس۔ یہِ ماسٹر کلاس دیُت ایرانن دُنیاہس ہٲیِتھ۔ اکھ دیُتُن ہٲیِتھ کہِ بہٕ چھُس نہٕ سفارتی طور ناکام وُنہِ تہِ گوٚمُت کِہیٖنۍ، مےٚ کوٚر دعوت، 100 مُلک آے مےٚ برابر یور۔ یہِ دیُت ایرانن دُنیاہس ہٲیِتھ۔ دوٚیِم کتھ، دوٚیِم ماسٹر کلاس، دوٚیِم پیغام دیُت ایرانن امہِ تابوٗت تہٕ امہِ جنازٕ ذٔریعہٕ کہِ اگر بہٕ تمہِ وِزِ دفناوہن امام خامنہ ای، اگر أسۍ تمہِ وِزِ دفن کرہون، لُکھ دپہن، یہِ اوس لُکن، دُنیا دپہِ ہے، اتہِ کٮ۪ن لُکن اوس جذبہ اکھ وٕنکٮ۪س، تازگی ٲسٕکھ، جنگ اوس مسلط۔ نہ، اسہِ دفنوو یہِ سیز فایر پتہٕ، تاکہِ دُنیا وٕچھن کہِ لُکھ ٲسۍ نہٕ جذباتن کِنۍ، یِم ٲسۍ محبتن درٛامٕتۍ أمِس پتہٕ پتہٕ۔ ترٛیٚیِم پیغام، دُنیہٕکۍ 100 وفد آیہِ، 100 مُلکن ہٕنٛدۍ وفد آیہِ۔ یِم ٲسۍ نہٕ ہتے وفد کینٛہہ، یِم ٲسۍ 200 کھۄتہٕ زیادٕ وفد۔ کُنہِ مُلکہٕ پٮ۪ٹھ ٲسۍ ترٛےٚ ترٛےٚ ژور ژور وفد۔ ریلِجس وفد اوس الگ، پُلٹِکل وفد اوس الگ، سٹوڈنٹن ہُنٛد وفد اوس الگ۔ تہٕ ساروی کھۄتہٕ عظیٖم بہتریٖن کتھ یُس امہِ ذٔریعہٕ پیغام واتنووُکھ پوٗرٕ جہانِ دُنیاہس، جہانِ اسلامس تہِ، جہانِ انسٲنیتس تہِ، ییٚلہِ تہِ کانٛہہ وفدا یِوان اوس، ہورٕ اوس قاری قرآن اکھ اکھ آیت یِہنٛدِ خٲطرٕ پران۔ سۄ آیت ٲس نہٕ رینڈملی گژھان بیان تتٮ۪ن کینٛہہ، سۄ ٲس برابر تِہنٛدِ خٲطرٕ پیغام۔ سعودی عربُک وفد آو، تِمن آیہِ بدل آیت پرنہٕ، سورہ آلِ عمرانٕچ۔ پاکستانُک وفد آو، تِمن آو وننَے، "وقل رب ادخلنی مدخل صدق واخرجنی مخرج صدق واجعل لی من لدنک سلطانا نصیرا۔" یِم تہِ دُنیاہن ہٕنٛدۍ الگ الگ مُلکن ہٕنٛدۍ وفد آیہِ، تِمن مُلکن ہٕنٛز سۄ سٹریٹجی تہٕ پالیسی وٕچھِتھ آیہِ تِمن خٲطرٕ سۄے آیت پرنہٕ۔ ترکی خٲطرٕ تہِ آیہِ آیتہٕ پرنہٕ، سعودیہ خٲطرٕ تہِ آیہِ آیتہٕ پرنہٕ، یمنہٕ خٲطرٕ تہِ آیہِ آیتہٕ پرنہٕ، حزب اللہ کِس وفدس خٲطرٕ تہِ آو وننہٕ، "من المؤمنین رجال صدقوا ما عاهدوا الله عليه ومنهم من قضى نحبه ومنهم من ينتظر وما بدلوا تبديلا۔" دُنیہٕکۍ الگ الگ وٕچھِتھ، یعنی اکھ ہووُکھ قرآنس نِش چھُ پیغام پوٗرٕ دُنیا خٲطرٕ۔ یہِ چھُ اکھ ماسٹر کلاسا، امہِ ذٔریعہٕ واتنوو یِمو پیغام پوٗرٕ دُنیاہس۔ پتہٕ ییٚلہِ ٲخری جنازٕ مسجد جمکرانس منٛز گوٚو، سُہ جنازٕ پرنوو ییٚمہِ زمانٕکۍ فارابین، بلکہِ ییٚمہِ زمانٕکۍ ملا صدراہن، حضرت آیت اللہ جوادی آملیَن، تہٕ تِم الفاظ کٔرِن بیان، یِم نہٕ عام جنازس منٛز چھِکھ زٕہٕنۍ تہِ گژھان بیان، یِم نہٕ آز تام تقریباً آسن گٔمٕتی بیان۔ جنازٕ کِس ٲخری تہٕ ژوٗرمِس دُعاہس منٛز، ییٚتٮ۪ن گۄڈٕنِکِس دُعاہس منٛز اہل تشیع پران چھِ أسۍ فقہ جعفریہ کہِ مُطابق، اکھ گوٚو تشہد، شہادت اللہ تہٕ شہادت رسول۔ دوٚیمہِ تکبیٖر پتہٕ چھُ درود، ترٛیٚیمہِ تکبیٖر پتہٕ چھُ سارنٕے مومنیٖنن دُعا، تہٕ ژوٗرمہِ تکبیٖر پتہٕ چھُ آسان مخصوٗص أمۍ سٕنٛدِ خٲطرٕ دُعا، ییٚمہِ سٕنٛدِ خٲطرٕ أسۍ جنازٕ کران چھِ۔ تتھ دُعاہس منٛز فرموو یِمو، "اللہم انہ نزل بعزک و جلالک و جبروتک و عظمتک و ملکوتک۔" خدایا، یہِ گوٚو، یہِ ووتُے ژےٚ نِش، مگر جلالہٕ سان، عزتہٕ سان، یُس عزتھا ژےٚ مومنس شرف چھُے عطا کوٚرمُت، یہِ دُنیاہس برونٛہہ کُن جُکیو نہٕ زانٛہہ۔ نہ، دُنیاہس برونٛہہ کُن جُکیو نہٕ زانٛہہ۔ بیٚیہِ جبروتِک و عظمتِک، بیٚیہِ عظمت سان۔ اللهم إنه نزل عندك مجاهدا، یہِ آو ژےٚ نِش مُجٲہِد بٔنِتھ، مقاتلا مرابطا موحدا، توحیدُک متألها، اہلیت تھاون وول۔ اللهم إنه نزل عندك شهيدا للإسلام۔ خۄدایا، یہِ یُس ژےٚ نِش وۄنۍ گوٚو، یِہِنٛدِ خٲطرٕ أسۍ دُعا کران چھِ، یہِ اوس اسلام خٲطرٕ شہیٖد گوٚمُت، والقرآن، قرآن خٲطرٕ۔ اللهم إنه نزل عندك قتيلا للإسلام۔ خۄدایا، یُس شہیٖد ژےٚ نِش ووت، یہِ آو اسلامس پٮ۪ٹھ مارنہٕ، دیٖنِ اسلام کٮ۪ن اصوٗلن پٮ۪ٹھ آو یہِ مارنہٕ۔ وقتيلا للأمة المسلمة، اُمت مسلمہ خٲطرٕ آو قتل کرنہٕ۔ یہِ اوس اُمت مسلمہُک نُمایندٕ، برابر سید الشہداء سٕنٛدۍ پٲٹھۍ استاد، کُنُے زوٚنُے۔ یہِ آو اُمت مسلمہ خٲطرٕ مارنہٕ، أمۍ سُنٛد خوٗن آو ہارنہٕ اُمت مسلمہ خٲطرٕ۔ وقتيلا، بیٚیہِ آو مارنہٕ یہِ لسياستها، اُمت مسلمہ کہِ بہتری خٲطرٕ، لسيادتها، اَمہِ کہِ زِچھرِ خٲطرٕ، لصيانتها، یعنی أمۍ سٕنٛدِ خوٗنن دِژ اُمت مسلمس عزت، اُمت مسلمس بہتری، وعزتها، بیٚیہِ لوگُن عزتُک تاج۔ یِم ٲسۍ تِم القاب یِم حضرت آیت اللہ جوادی آملیَن حضرت امام خامنہ ای سٕنٛدِ خٲطرٕ بیان کٔرۍ۔ تہٕ امام خامنہ ای آیہِ راتھ شامس سپردِ خاک کرنہٕ۔ بہٕ چھُس ہمیشہِ، مےٚ پٔتمہِ لٹہِ تہِ کوٚر بیان، آیت اللہ سید مجتبیٰ حسینی خامنہ ای، ییٚمِس چھِ کینٛہہ رلان، کینٛہہ صفات پننِس جدس امام زین العابدینس سۭتۍ۔ یعنی أمۍ روٚٹ پننِس جدٕ سُنٛد کینٛہہ میراثا اکھ۔ أمِس روٚٹ، أمِس توٚر میراث پننِس جدس حضرت علی ابن الحسین امام سجاد سُنٛد، امام زین العابدین سُنٛد۔ سُہ میراث چھُ یہِ کہِ ژوٗرِم امام سون امام زین العابدین، تٔمِس کر میٖج خۄداے سٕنٛدِ طرفہٕ امامت؟ عصرِ عاشورہ۔ تَمہِ وِزِ آے امام بناونہٕ، ییٚمہِ وِزِ خۭمہٕ دَزان ٲسۍ، ییٚمہِ وِزِ خیمن نار اوس آمُت دِنہٕ، پانہٕ ٲسۍ بٮ۪مار تہِ غش ٲسِکھ گژھان۔ سید مجتبیٰ حسینی خامنہ ای آیہِ تَمہِ وِزِ رہبر بناونہٕ، ییٚمہِ وِزِ امریکہٕکۍ تہٕ اسرائیلٕکۍ ڈرون ٲسۍ ایرانس پٮ۪ٹھ اٹیک گژھان، تِمن ہٕنٛدۍ میزائل ٲسۍ اٹیک گژھان۔ یعنی تتھ خۭمہٕ نارس منٛز آو یہِ تہِ امام بناونہٕ، یہِ تہِ رہبر بناونہٕ۔ امام زین العابدینس میٖج تَمہِ وِزِ امامت، ییٚمہِ وِزِ تٔمۍ اَکہِ اَندٕ وُچھ معصوٗمن ہُنٛد قتلِ عام، بیٚکہِ اَندٕ جنابِ سکیٖنُن چھۄرٕ چھۄرٕ، جنابِ سکیٖنُن وَدُن۔ سید مجتبیٰ خامنہ ای سٕنٛز رہبریت تہِ گٔے یِتھَے پٲٹھۍ شروٗع۔ تٔمِس پیٚیہِ گۄڈَے وُچھُن شہرِ میناب کٮ۪ن سکوٗل کٮ۪ن بٔچِیَن ہٕنٛز تہٕ وَدنٕچ آہو فغان، تَمیُک دۄکھ۔ ییٚمہِ وِزِ سید الساجدین حضرت امام زین العابدین علیہ الصلوۃ والسلام منصب امامتس پٮ۪ٹھ فٲیِز گٔے، تِمن ٲسۍ غش گژھان، تِم ٲسۍ بٮ۪مار۔ ییٚمہِ وِزِ رہبریتُک یہِ منصب سید مجتبیٰ حسینی خامنہ ایَس آو دِنہٕ، یِم تہِ ٲسۍ بٮ۪مار، بسترِ علالتس پٮ۪ٹھ ہسپتالس منٛز دٲخل۔ ییٚمہِ وِزِ سید الساجدین آیہِ، أمۍ سُنٛد باب آیہِ شہیٖد کرنہٕ، تریشہِ ہوٚت، بۄچھِ ہوٚت۔ کانٛہہ آو نہٕ مُسلمانہ یُس تسلی دی ہے امام زین العابدینس، یُس دۄکھٕ تُلہِ ہے، کیٛازِ اگر کٲنٛسہِ مول مارنہٕ یِوان چھُ، پتہٕ چھِ نکھ لُکھ یِوان دپان، توتہِ تُلون دۄکھٕ، کیٛازِ أمِس آو مول مارنہٕ، نالہٕ موٚت کروس، دِلہٕ پٮ۪ٹھ کڑوس یہِ بار۔ کٲنٛسہِ ووٚن نہٕ امام سجادس، ژےٚ مول مورہے، توتہِ تُلوتھ أسۍ دۄکھ، توتہِ دِلہٕ پٮ۪ٹھ تُلو یہِ بار۔ نہ، تَمہِ بدلہٕ آیہِ ہتھ کرِ کرنہٕ تٔمِس۔ گُرٮ۪ن برونٛہہ برونٛہہ آو دورناونہٕ تہٕ گنٛڈنہٕ امام زین العابدین۔ توے اوس کربلا پتہٕ تہِ 40 ؤرین یا 38 ؤرین زِندٕ، مگر یِمن 38 ؤرین امام زین العابدین علیہ الصلوۃ والسلام ییٚلہِ تہِ مدیٖنہٕ کہِ کُنہِ گلی مٔنٛزۍ نیرِ ہا، اتہِ وٕچھِ ہے پُجس کٹھ ماران، قصابس کٹھ ماران۔ سید الساجدین اوسُس دپان، دپان اوسُس، "قصابا، پُجا، ژےٚ یہِ کٹھ مورتھن تریش دِژ تھسا، تریش دِژ تھسا؟" دپان اوسُس یہِ قصاب، "یا امام، مےٚ دِژمس تریش۔ چٲنی بٔڈۍ ببن رسول خداین ووٚن، ییٚلہِ جانور مٲرۍ وُن، تٔمِس گژھٮ۪س تریش دِنۍ توتہِ۔" یا ابن رسول اللہ، یا امام، ژےٚ کیٛازِ کوٚرُتھ مےٚ یہِ سوال؟ دپان اوسُس سید الساجدین، ییٚلہِ مےٚ ژٕ وٕچھمَکھ یہِ کَٹھ ماران، مےٚ پیٚیہِ شِمرٕنۍ شرٛاکھ یاد، مےٚ پیوٚو سُہ تشنہٕ دہانہ یاد، ییٚمِس ترٛےٚ دۄہ وٲتۍ ترٛیش چٮ۪نسٕے کربلاہَس منٛز، تہٕ شِمرٕنۍ سۄ شرٛاکھ یۄس سُہ کرتل تَتھ ۂٹِس پٮ۪ٹھ چلے۔ پتہٕ ٲسِس پنٕنۍ یِم یار تہٕ اصحاب ونان، یا امام، وۄنۍ ہیٚیِو ہنا صبر، وۄنۍ کٔرِو ژھۄپہٕ۔ سید الساجدین اوسُکھ ونان، ییٚتہِ روو حضرت یعقوبس اکھ یوسف، تٔمۍ ووٚد 36 ؤرین۔ مےٚ کۭتیاہ یوسف وٕچھ مران کربلاہس منٛز، ودٕ نا بہٕ۔ تُہۍ چھِو مےٚ ونان، ژٕ کر ژھۄپہٕ، ودٕ نا بہٕ، ماتم کرٕ نا بہٕ۔ مےٚ کۭتیاہ یوسف وٕچھ مران کربلاہس منٛز۔ خدایا، واسطہٕ چھی بیمارِ کربلا سُنٛد، امام زین العابدین سُنٛد۔ خداوندا، یِمو یِمو مےٚ گۄناہ گارس التماس دعا کوٚر، خداوندا، دعا تہٕ حاجات کرو قبول۔ یتھ سمنس تہٕ پرنس کر شرف قبولیت نصیب۔ خداوندا، سانٮ۪ن دادٮ۪ن تہٕ مرضن کر دوا۔ الہی پروردگارا، دشمنان ایران، دشمنان اسلام، دشمنان امت مسلمہ، امت مسلمتٕکۍ دشمن کر تکھ نیست و نابود۔ لشکر اسلامس کر زِ فتح نصرت عطا، ایرانس کر فتح نصرت نصیب، نصر عزیز کر تکھ نصیب۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره.